بسم الله الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین، برادران اسلام، سٲنۍ نۄم نوجوان دیندار، یِم چھِ آپ کے مسائل اور ان کا حل، اَمہِ وساطت چھِ عوام الناسس تانٮ۪تھ کینٛہہ پیغامات اور کینٛہہ مسائل واتناوان۔ یِمن یِم زن سوال موصوٗل گژھان چھِ، تِم چھِ تِمن سوالن منٛز انتخاب کٔرِتھ تِہُنٛد جواب معلوٗم کران۔ آز چھِ یِمو کینٛہہ اہم مسلہٕ پرٛژھمٕتۍ نماز ہٕنٛدِ بارس منٛز۔ نماز ہٕنٛدِ بارس منٛز کیٛاہ کوتٲہی چھِ أسۍ کران؟ کوتٲہی چھِ أسۍ واریاہو رنٛگو کران، لیکن کینٛژن خاص کوتٲہین کرو أسۍ انشاءاللہ آز نشاندہی۔ اَمہِ برٛونٛہہ کہِ تِمن کوتاہین کُن کرو أسۍ نشاندہی، یہِ پزِ زانُن کہِ نمازِ ہٕنٛز کۭژاہ اہمیت چھِ۔ نماز چھِ ایمان پتہٕ گۄڈٕنیُک سُہ رُکُن، ییٚمیُک مُخاطب اکھ مُسلمان مرد، اکھ مُسلمان خاتوٗن بنان چھِ۔ نماز چھِ سُہ چیٖز، ییٚمہِ خٲطرٕ حضرت نبی پاک صلی اللہ علیہ وسلم معراجس آیہِ کھالنہٕ اور تتہِ آیہِ نماز فرض کرنہٕ۔ نماز چھِ سُہ چیٖز، قرآنن ووٚن کہِ یہِ کِتاب چھِ ہدایت ایمان والٮ۪ن خٲطرٕ۔ ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ متقی لوٗکن خٲطرٕ۔ متقی کم گٔے؟ الذین یؤمنون بالغیب، یِم زن غٲبس پٮ۪ٹھ تھاوان ایمان، اور دوٚیِم کتھا، ویقیمون الصلاۃ، بیٚیہِ چھِ تِم نماز قٲیِم تھاوان۔ قرآن تہٕ حدیثن منٛز چھِ ساروی کھۄتہٕ زیادٕ اہمیت ایمان پتہٕ نمازِ ہٕنٛز آمٕژ بیان کرنہٕ۔ سُہ حدیث یتھ منٛز وننہٕ آو کہِ ایمانٕچ یا اسلامٕچ تشبیہ آیہِ دِنہٕ أکِس مکانس سۭتۍ۔ تتھ آو وننہٕ، بنی الاسلام علی خمس، اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ تتھ منٛز چھِ ایمان پتہٕ دوٚیِم چیٖز نمازِ ہُنٛد یِوان تذکرٕ کرنہٕ۔ اور نماز چھِ سُہ چیٖز، سُہ عبادت، یتھ بارس منٛز احادیثن منٛز چھِ فضیلت تہِ آمٕژ واریاہ۔ أکِس موقعس پٮ۪ٹھ فرموو حضرت نبی پاک صلی اللہ علیہ وسلم، اکھ صحابی چھِ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ حضور علیہ السلامس سۭتۍ۔ سردی ہُنٛد موسم چھُ، موسم خزان چھُ۔ موسم خزانس یا سردی ہٕنٛدِس موسمس منٛز چھِ کُلٮ۪ن پٮ۪ٹھ پن آسان، سُہ چھُ ؤسۍ ؤسۍ پٮ۪وان۔ اور اگر کُلِس یہِ دٕنَن دِنہٕ، تیٚلہِ روزِ نہٕ تتھ کُلِس کانٛہہ پن۔ حضور علیہ السلام درٛاے أتھۍ خزان کِس موسمس منٛز، سردی ہٕنٛدِس موسمس منٛز، سۭتۍ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ حضور علیہ السلامن کٔر أکِس لنجہِ، کُلۍ کِس لنجہِ أکِس کٔرٕن تھپھ۔ تتھ دِژٕکھ تھوڑا سا دٕنَن، تتھ پیٚیہِ پن ؤسِتھ۔ حضور علیہ السلام گٔے مُخاطب، ابو ذر۔ ابو ذر ووٚن، لبیک یا رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، بہٕ چھُس حٲضِر۔ فرموو، ارشاد کیٛاہ چھُ؟ فرموو، ژےٚ چھے پتہ، مےٚ کٔر یتھ لنجہِ تھپھ، مےٚ دِژ یتھ دٕنَن، اور اَمہِ دٕننہِ سۭتۍ پیٚیہِ اَمِکۍ پن تُلۍ سٲری ؤسِتھ۔ دوٚپُن، یا رسول اللہ، مےٚ حض کوٚر مُشاہدٕ، مےٚ حض وُچھ۔ دوٚپُن، یِتھَے کٔنۍ چھِ ییٚلہِ اکھ مومِن اِنسان، مومِن خاتوٗن، مُسلمان بنٛدٕ نماز پران چھِ، نماز پرنہٕ سۭتۍ چھِ تِتھَے کٔنۍ تسٕنٛدۍ تِم تمام گُناہ ؤسۍ ؤسۍ پٮ۪وان، ختم گژھان، یِتھ کٔنۍ موسمِ خزانس منٛز معموٗلی دٕنَن دِنہٕ سۭتۍ نۄم سٲری پن تُلۍ ؤسِتھ پیٚیہِ۔ اور سمجھاونہٕ خٲطرٕ فرموو حضرت نبی پاک صلی اللہ علیہ وسلم أکِس موقعس پٮ۪ٹھ، حدیث شریفس منٛز چھِ، حضور علیہ السلام فرموو صحابہ صٲبن، سادگی ٲسۍ سمجھاوان، سادٕ الفاظ منٛز ٲسۍ سمجھاوان، پرٛٮ۪تھ کانٛہہ مُخاطب، سُہ اوس کتھ سمجھان۔ فرمووُکھ، ارشاد فرمووُکھ، لوٗکو، مےٚ ؤنۍتو تُہۍ اکھ سُہ نفر، یَس سٕنٛدِس دروازس برٛونٛہہ کنہِ اکھ آبہٕ نٲلۍ پکان چھِ، آبہٕ نہر پکان چھِ۔ اگر کانٛہہ سُہ اِنسان، سُہ گرٕ وول، تتھ آبس منٛز پانٛژِ پھِرِ دۄہس سرٛان کرِ، کیٛاہ تٔمۍ سٕنٛدِس بدنس پٮ۪ٹھ روزیا مل؟ صحابہٕ صٲبو کوٚر عرض، بالکل روزِ نہٕ کینٛہہ۔ مےٚ یِہے مثال چھِ تٔمِس اِنسان سٕنٛز، یُس زن پانٛژھ وقت نماز پابندی سان پران چھِ، پانٛژھ وقت نماز پابندی سان پرنہٕ پتہٕ روزن نہٕ تٔمۍ سٕنٛدِس نامہ اعمالس منٛز گُناہ کینٛہہ۔ یہِ گوٚو سُہ یُس زن نماز پرِ۔ لیکن أزکِس زمانس منٛز چھِ نماز ہٕنٛدِس بارس منٛز سٮ۪ٹھاہ کوتٲہی گژھان۔ اکھ کوتٲہی چھِ گژھان تِمن لوٗکن ہٕنٛز، یِم نماز بالکل تہِ چھِنہٕ پران کینٛہہ۔ یہِ چھِ سٮ۪ٹھاہ صدمٕچ کتھ۔ اُمتُک اکھ بوٚڑ بار طبقہٕ، مرد ٲسۍتن، خواتیٖن ٲسۍتن، مرد ٲسۍتن، زنان طبقہٕ ٲسۍتن، تِم چھِنہٕ ٹوٹل نمازٕے پران کینٛہہ۔ تِمن چھِنہٕ احساسے کہِ یہِ نماز ترٛاوٕنۍ کوتاہ بوٚڑ گُناہ چھُ۔ اتھ کوتاہ سزا چھُ خداے سٕنٛدِس بارگاہس منٛز۔ أکِس موقعس پٮ۪ٹھ فرموو نبی پاک صلی اللہ علیہ وسلم، "من ترک الصلاۃ متعمدا فقد کفر"۔ یِم زن زٲنِتھ مٔنِتھ نماز ترٛٲو، تٔمۍ کٔر کُفرٕچ کٲم۔ لۄکٕٹ کتھ چھنہٕ کہِ نماز زٲنِتھ مٲنِتھ ترٛاوٕنۍ۔ قرآن شریفن ووٚن پان، "فویل للمصلین الذین هم عن صلاتہم ساہون"۔ ہلاکت چھِ، بربٲدی چھِ، جہنم چھِ تِمن انسانن خٲطرٕ یِم نماز نِش غفلت کران چھِ۔ اور نمازِ ہٕنٛز غفلت گوٚو اکھ یہِ نمازے نہٕ پرٕنۍ۔ نمازِ ہٕنٛز بیٛاکھ غفلت گٔے نماز پرٕنۍ، لیکن نماز وقتس پٮ۪ٹھ نہٕ پرٕنۍ کینٛہہ۔ اور اکھ نمازِ ہٕنٛز غفلت گٔے یِہن کہِ پابندی سان نہٕ پرٕنۍ کینٛہہ۔ کُنہِ کُنہِ دۄہ مرضی آسہِ تہٕ پرو، ییٚمہِ دۄہ نہٕ مرضی آسہِ پرو نہٕ کینٛہہ تہِ۔ نمازِ ہٕنٛز غفلت گوٚو یِہن کہِ مسنوٗن طریٖقس پٮ۪ٹھ پرو نہٕ نماز کینٛہہ۔ نمازِ ہٕنٛز غفلت گٔے یِہن کہِ سُنتن ہٕنٛز، وٲجباتن ہٕنٛز، آدابن ہٕنٛز رعایت کرو نہٕ کینٛہہ، یہِ تہِ گٔے غفلت۔ تو قرآن چھُ یِمن لوٗکن ونان، تِمن خٲطرٕ چھِ ویل، ویل گٔے ہلاکت، تبٲہی، جہنم، یہِ جہنمُک اکھ طبقہٕ۔ اللہ تعالیٰ کٔرِن حفاظت، جہنم کوتاہ بوٚڑ چیٖز چھُ۔ أکِس قرآن چہِ آیتہِ منٛز چھِ لیکھِتھ کہِ اللہ تعالیٰ پرٛژھِ مُسلمانن کہِ گۄڈٕنیُک سوال ییٚلہِ نمازِ گژھِ، حدیث منٛز چھُ آمُت، نمازِ ہُنٛد گژھِ گۄڈٕنیُک سوال۔ یُس نماز پوٗرٕ پٲٹھۍ پٔر، ییٚمۍ نماز صحیح درٛاو سُہ بچاو، اور ییٚمۍ نہٕ نمازِ ہُنٛد رِزلٹ صحیح دیُت کِہیٖنۍ تہِ نہٕ، ییٚمِس نہٕ نماز صحیح درٛاو کینٛہہ، سُہ پھسیٛاو تٔتھۍ۔ تو نماز چھِ بہرحال نماز۔ ہر مُسلمان، مرد چھا، زنان چھا، کیٛاہ چھا، ژٕ کٔرِ نمازِ ہٕنٛز پابندی۔ آز چھِ وٕچھان عالمی سطحس پٮ۪ٹھ کۭژاہ پریشٲنی چھِ۔ اکھ معموٗلی بٮ۪مٲرۍ چلان چھِ، گرا چھِ پتھ گژھان، گرا چھِ برٛونٛہہ کُن پکان۔ ونن وٲلۍ چھِ ونان کہِ دوٚیمہِ پھِرِ چھِ پکان یہِ برٛونٛہہ کُن۔ مُسلمان ہٮ۪کن امہِ مُصیٖبتہٕ نِش نجات حٲصِل کٔرِتھ صرف نمازِ سۭتۍ۔ مُسلمان ہٮ۪کن امہِ بٮ۪مارِ نِش بٔچِتھ صرف نمازِ ہٕنٛز ییٚلہِ پابندی کرو، ییٚلہِ زن مسنوٗن طریٖقس پٮ۪ٹھ أسۍ نماز پرو۔ اکھ مسلہٕ یُس زن وٕنکیٚنس پرٛژھنہٕ چھُ آمُت، سُہ چھُ بڑٕ اہم کہِ نماز قضا کتھ ونو؟ نماز قضا کتھ ونو؟ سٲنۍ کٲشِر چھِ عام طور پر مرد حضرات، یہِ چھِ ونان، اگر کٲنٛسہِ انسانس جماعت رٲو، سُہ چھُ ونان، "مےٚ گٔے نماز قضا۔" یہِ آو اورٕ نماز پرنہٕ خٲطرٕ، اتہِ وٕچھ مسجد منٛز چھِ جماعت گٔمٕژ، یہِ چھُ ونان، "نماز گٔے قضا۔" اکھ انسان چھُ گرِ کُن وٕچھان، یہِ چھُ انداز لگاوان، مسجد منٛز مۄکلٲوٕکھ جماعت پٔرِتھ، یہِ چھُ ونان، "أتھۍ نماز گٔے قضا۔" حالانکہ نماز چھِنہٕ اتھ ونان قضا، اتھ چھِ ونان جماعت رٲو۔ نماز گژھِ تیٚلہِ قضا ییٚلہِ نمازِ ہُنٛد وقت مۄکلہِ۔ مثلاً مثال دِمہٕ بہٕ، صُبحٕچ نمازِ ہُنٛد وقت چھُ طلوع فجر پٮ۪ٹھٕ طلوع آفتابس تام۔ یُتھُے طلوع فجر گوٚو، آفتاب کھسنس تام چھُ اتھ وقت پنُن۔ ٹھیٖک، اول وقت کُس چھُ، سُہ چھُ الگ، بہتر وقت کُس چھُ، سُہ چھُ الگ، لیکن وقت چھُ اتہِ صبح صادقہٕ پٮ۪ٹھ برابر ییٖتِس کالس آفتاب کھسہِ۔ پیشنُک ٹایم چھُ شروع گژھان زوال سۭتی اور واتان چھُ ییٖتِس کالس دِگرُک ٹایم آسہِ۔ اور دِگرُک ٹایم چھُ روزان شامس تام اور شامُک ٹایم چھُ روزان کھۄفتنس تام۔ خۄفتنس ٹایم چھُ روزان صبح صادقس تٲنِتھ۔ تو پننِس وقتس منٛز یُس نماز ادا یی کرنہٕ، تتھ چھِنہٕ قضا ونان کینٛہہ، سۄ یی ماننہٕ اداے۔ اگر تۄہہِ فجرٕچ نماز پٔرو آفتاب کھسنہٕ برونٛہہ برونٛہہ کُنہِ تہِ ٹایمس، تتھ چھِ ونان تۄہہِ پٔرو نماز ادا۔ اگر کٲنٛسہِ انسانس وۄنۍ نماز جماعت رٲو، سُہ کٔرِن فوراً کوٗشش، سُہ پٔرِن پنٕنۍ نماز۔ یہِ مہٕ کٔرِن کینٛہہ، وَلہٕ وۄنۍ گٔے نماز قضا، وۄنۍ پَرٕ بہٕ بیٚیہِ کُنہِ ساتہٕ، وۄنۍ پَرٕ بہٕ پیشنَس، وۄنۍ پَرٕ بہٕ دِگرَس۔ نہ، أمِس چھُ وُنہِ تہِ پَنُن ٹایم بٲقٕے۔ أمِس چھُ وُنہِ تہِ پَنُن ٹایم بٲقٕے۔ یہِ ہیٚکہِ آفتاب کھسنہٕ برونٛہہ برونٛہہ یہِ نماز پٔرِتھ۔ اگر أمِس جماعت رٲو مُکمل، یہِ کٔرِن کوٗشِش کٲنٛسہِ نفرَس رٔٹِن سۭتۍ۔ زٕ نفر پٔرِن گرِ نماز، زٕ نفر پٔرِن پارکہِ منٛز نماز، زٕ نفر کٔرِن حمامس منٛز نماز، ترٛےٚ نفر پٔرِن نماز۔ تو اکھ پٔر أمۍ نماز وقتس پٮ۪ٹھ اور بیٚیہِ پوٚر أمۍ جمٲژ ہُنٛد ثواب تہِ تُل أمِس۔ قضا گٔے نہٕ بالکل کینٛہہ۔ سون کٲشُر چھُ ونان، جماعت رٲو تہٕ قضا گٔے۔ جماعت راونہٕ سۭتۍ چھِنہٕ قضا گژھان کینٛہہ۔ اور تَمہِ پتہٕ چھِ اتھ پٮ۪ٹھ بیٛاکھ مسلہٕ گژھان گڑبڑ۔ اکھ گوٚو، اَسہِ رٲو جماعت، اَسہِ گٔے قضا۔ پتہٕ چھِ انسان ونان، وۄنۍ گٔے قضا، وۄنۍ پرٕ بہٕ وقتہٕ نٮ۪بر، وۄنۍ پرٕ بہٕ پیشنس، پرٕ دِگرس، پرٕ شامس، پرٕ خۄفتنس، پرٕ۔ یہِ گوٚو زٲنِتھ مٲنِتھ نماز قضا کرٕنۍ۔ اور زٲنِتھ مٲنِتھ نماز وقتہٕ نِش ڈالٕنۍ چھُ گناہ کبیرہ۔ حدیث منٛز چھُ آمُت، یہِ چھُ بوٚڑ گناہ، یُس زن زٲنِتھ مٲنِتھ وقتہٕ ڈٲلِتھ نماز پرِ، قضا کرِ۔ نمبر 1 چھِ غلط فہمی، جماعت راو اگر کٲنٛسہِ رٲو مردس، سُہ ونن زیادٕ کھۄتہٕ زیادٕ، مےٚ رٲو جماعت۔ لیکن سُہ ہیٚکہِ نہٕ ؤنِتھ کہِ مےٚ گٔے نماز قضا۔ ییٖتِس کالس تتھ پنُن وقت بٲقی چھُ، سُہ یی ماننہٕ نماز ادا۔ ہاں، اگر تٔمِس جماعت رٲو، مسجد منٛز ہیوٚک نہٕ سُہ نماز پٔرِتھ کِہیٖنۍ تہِ نہٕ، سُہ کٔرِن کوٗشِش، سُہ رٔٹِن کٲنٛسہِ نفرس اور سُہ پٔرِن تس سۭتۍ نماز۔ جماعت آیس، وقتس منٛز آیس اور ادا گٔے نماز۔ وۄنۍ اگر کانٛہہ نفر تہِ بنیاس نہٕ کینٛہہ، سُہ پٔرِن نماز، لیکن پٔرِن پننِس وقتس منٛز، تنہا پٔرِن، تاکہِ قضا کرنُک گناہ لارِ نہٕ کینٛہہ۔ اور قضا کرنس بارس منٛز چھِ سٮ۪ٹھاہ بٔڑ قباحت آمٕژ زٲنِتھ مٲنِتھ۔ یہِ چھِ آمٕژ سٮ۪ٹھاہ بٔڑ وعید آمٕژ چھِ، یُس زٲنِتھ مٲنِتھ نماز قضا کران چھِ۔ تو اکھ مسلہٕ چھِ مرد حضراتن خٲطرٕ کہِ تِم مہٕ سمجھن نماز ہٕنٛز جماعت رٲو، نماز کیٛاہ گٔے قضا۔ زیادٕ کھۄتہٕ زیادٕ رٲو جماعت، وقت چھُ وُنہِ بٲقی، یہِ ہیٚکہِ پنٕنۍ نماز وقتس اندر ادا کٔرِتھ اور قضا کرنُک گناہ گژھِ نہٕ أمِس نامہ اعمالس منٛز یِنہٕ لیکھنہٕ کینٛہہ۔ دوٚیِم کوتاہی چھِ خواتین حضرات کران۔ مردن چھِ نماز، یِمن چھِ الگ الگ وقت، بہتر وقت۔ مثلاً، ٹھیٖک، صُبحس ہیٚکہِ سُہ پٔرِتھ، صُبحٕچ نماز ہیٚکہِ پٔرِتھ بانگہِ پٮ۪ٹھ آفتاب کھسنس تام۔ لیکن بہتر وقت چھُ مردن خٲطرٕ جماعت پرٕنۍ ییٚلہِ گاش آسہِ آمُت۔ حدیث منٛز چھُ فرموو نبی پاک صلی اللہ علیہ وسلم، "اسفروا بالفجر فإنه أعظم للأجر۔" صُبحٕچ نماز پٔرِو ییٚلہِ گاش آسہِ اصل آمُت، جماعت گژھِ زیادٕ، ثواب ترِ زیادٕ۔ یہِ چھِ مردن خٲطرٕ۔ لیکن خواتین حضرات ہٮ۪کن اول وقتس منٛز نماز پٔرِتھ۔ یُتھُے بانگ گٔے، یِم ہٮ۪کن فوراً پنٕنۍ نماز پٔرِتھ۔ یِتھَے کٔنۍ چھُ پیشنس، اَسہِ چھِ مردن اگر گرمی آسہِ، تیٚلہِ چھِ اَسہِ بہتر أسۍ کرو تھوڑا سا ژیٖرۍ پہنس ظہر نماز۔ حدیث شریفس منٛز چھُ آمُت کہِ حضور علیہ السلام فرموو، "ابردوا بالظہر"، ظہر پٔرِو ذرا ٹھنڈٕ کٔرِتھ گرمی منٛز، "فإن شدة الحر من فیحء جہنم۔" لیکن خواتین ہٮ۪کن فوراً یُتھُے ٹایم گوٚو، تِم ہٮ۪کن پنٕنۍ نماز فوراً ادا کٔرِتھ۔ یِتھَے کٔنۍ چھِ یِہوٚے چھِ حال عصرس تہِ، مغربس تہِ، عشاءس تہِ۔ یِمن چھِنہٕ پرٛارُن مسجد منٛز گٔیا جماعت کِنہٕ کِتھ کٔنۍ۔ نمازِ ہُنٛد ٹایم گوٚو، یِم ہٮ۪کن پنٕنۍ نماز پٔرِتھ۔ لیکن کینٛہہ خواتین چھِ تِم، یِم زن کامہِ منٛز گٔے مشغوٗل۔ بتہٕ چھُ کرُن، سیُن چھُ کرُن، پلو چھِ چھلٕنۍ، مہمان آیا۔ یُتھُے یِمن یِم چیٖز گٔے، یِم خواتین حضرات چھِ أتھۍ منٛز گژھان، وَلہٕ وۄنۍ پَرو پَتہٕ نماز۔ پَتہٕ چھِ وَنان پیشَن پَرُن وۄنۍ دِگرَس سۭتۍ، دِگرٕ پَرُن شامَس سۭتۍ، شام پَرُن خۄفتَنَس سۭتۍ۔ یہِ زٲنِتھ مٲنِتھ معموٗلی عذرٕ موٗجوٗب نماز مؤخر کرٕنۍ، وقتہٕ نِش ڈالٕنۍ اور قضا کٔرِتھ پَرُن چھُ گُناہِ کبیٖرہ۔ یِم یِم خواتین نمازِ ہٕنٛز پابند چھِ، اللہ تعالیٰ بنٲیِن سنا تمامن خواتین نمازِ ہُنٛد پابند۔ تِم مہٕ بنٲیِن معموٗلی عذرٕ موٗجوٗب نماز مہٕ کٔرِن پننہِ وقتہٕ نِش ڈٲلِن کِتھ۔ اگر تِمن مہمان آو، مہمانس ونن معذرت، مےٚ لگن 10 منٹ نماز پرنس۔ اگر تِمن بتُک ٹایم چھُ رننُک، یِم کرن بتہٕ پتھ یا برونٛہہ رنُن۔ بیٚیہِ کانٛہہ کٲم کرٕنۍ چھِ، یہِ بتہٕ رنُن چھُ عیال خٲطرٕ اور یُس زن یہِ نماز پران چھِ پنٕنۍ ٲخرت خٲطرٕ۔ تو خواتین چھِ کوتاہی کران معموٗلی عذرٕ موٗجوٗب۔ مہمان آوا، بَتہٕ آوا، سیُن آوا، بَس یِمَن چھِنہٕ گرٛینٕے گژھان، ییٖتِس کالَس نٮ۪مازِ ہُنٛد ٹایم چھُ نیران۔ پَتہٕ وَنان، وَلہٕ بہٕ پَرٕ شام تہٕ خۄفتَن یِکوَٹَے۔ یہِ چھُ سٮ۪ٹھاہ گُناہ، گُناہِ کبیٖرہ چھِ زٲنِتھ مٲنِتھ نٮ۪ماز قضا کَرٕنۍ۔ یِم چھِ زٕ مسلہٕ یِم زَن ؤنۍ مےٚ، مرد حضرات مہٕ ؤنِن جماعت رٲو تہٕ مےٚ گٔے نٮ۪ماز قضا۔ زنان طبقہٕ مہٕ کٔرِن عذرٕ موٗجوٗب نٮ۪ماز قضا۔ اور یِمَن چھِ زیادٕ سہوٗلت، یُتھُے ٹایم گوٚو، یِم ہٮ۪کَن پَنٕنۍ نٮ۪ماز آرام سان ادا کٔرِتھ۔ اور ترٛیٚیِم مسلہٕ یُس زَن اہم چھُ آز بنیومُت چھُ، مُسلمان لُکھ چھِ وۄنۍ سُستی کران سُنتن تہٕ نوافلن منٛز۔ مرد حضرات، شکایت چھِ مُسلسل یِوان، صرف نماز پابند، یِم زَن نمازِ ہٕنٛدۍ پابند چھِ، تِم چھِ کران فرضن ہٕنٛز پابندی، الحمدللہ، لیکن سُنتن تہٕ نوافلن چھِنہٕ تِم اہمیت دِوان کینٛہہ۔ تِمن چھَنہٕ پتہ یہِ سُنت تہٕ نوافل کۭژاہ اہم چھِ۔ حدیث شریفس منٛز فرموو حضرت نبی پاک صلی اللہ علیہ وسلم کہِ قیام کہِ دۄہ ییٚلہِ زَن حساب گژھِ نمازِ، اور نماز گژھِ حساب زبردست طریٖقس پٮ۪ٹھ، أمِس یی شُمار کرنہٕ، أمِس چھا نماز پوٗرٕ پٔرمٕژ، أمِس یی یہِ تہِ وٕچھنہٕ، أمِس چھا اخلاص سان نماز پٔرمٕژ، أمِس یی ہُہ تہِ وٕچھنہٕ، أمِس چھا سُنتن مُطٲبِق نماز پٔرمٕژ کِنہٕ کِہیٖنۍ تہِ نہٕ، أمِس چھا توجہ سان تہٕ اخلاص سان نماز پٔرمٕژ کِنہٕ کِہیٖنۍ تہِ نہٕ۔ یِمن تمام چیٖزن گژھِ حساب۔ اور سکریٖن گژھِ باضٲبطہٕ، تَتہِ چلہِ نہٕ ہُہ چیٖز کِہیٖنۍ تہِ نہٕ۔ تَتہِ چلہِ پوٗرٕ فرشتہٕ نِش آسہِ خۄداے سٕنٛدِ نگرٲنی منٛز آسہِ حساب گژھان۔ کانٛہہ کوتٲہی یی نہٕ قبوٗل کرنہٕ کینٛہہ۔ یِژھ گرن اِنسانس نماز ہُنٛد حساب لگہِ، حدیث منٛز چھِ، اگر نماز ٹھیٖک درٛاے تہٕ یہِ پکہِ برٛونٛہہ کُن۔ اگر خدا نخواستہ أمۍ سٕنٛز نماز ٹھیٖک درٛاے نہٕ کینٛہہ، معیار مُطٲبِق درٛاے نہٕ کِہیٖنۍ تہِ نہٕ، ییٚلہِ اِنسان پھسیو۔ اور ییٚلہِ پھسیو، قرآنن ووٚن، "فویل للمصلین"، یِتھٮ۪ن نمازٮ۪ن خٲطرٕ چھِ ہلاکت۔ دپان یُتھُے أمِس رِزلٹ نیرِ، أمِس چھِنہٕ نماز مُکمل کینٛہہ، أمِس چھِ نمازِ واریاہ کوتٲہی، فرشتہٕ کرن خدا صٲبس تیٚلہِ حض نِمون جہنمس کُن۔ خدا چونکہ رحیٖم، پننٮ۪ن بندن پٮ۪ٹھ شفیق۔ خدا صٲب ونٮ۪س، "اہن، مےٚ تہِ حض چھِ پتہ، أمِس حض چھِ نمازِ واریاہ کوتٲہی۔ تلہ تُہۍ وٕچھتو، أمۍ ما نفل پٔرمٕژ، أمۍ ما سُنت پٔرمٕتۍ، یُس کوتٲہی أمِس فرضس گٔمٕژ چھِ، نفلہٕ تہٕ سُنتو سۭتۍ کرہاو تٔمۍ سٕنٛز کوتٲہی دوٗر۔ نفلو تہٕ سُنتو سۭتۍ کرہاو أمۍ سٕنٛز کوتٲہی دوٗر۔" اگر کٲنٛسہِ اِنسانن نفل آسہِ پٔرمٕژ، اگر کٲنٛسہِ اِنسانن سُنت آسہِ پابندی سان پٔرمٕژ، تو یُس زن فرضن منٛز کوتٲہی آسہِ، سُہ کوتٲہی ہیٚکہِ نمو نفلو سۭتۍ اور نمو سُنتو سۭتۍ دوٗر ٲسِتھ۔ کُس اِنسان ہیٚکہِ دعویٰ کٔرِتھ آز، میٲنۍ فرض چھِ مُکمل؟ کُس اِنسان ہیٚکہِ دعویٰ کٔرِتھ، میٲنِس فرضس منٛز چھُنہٕ کوتٲہی کینٛہہ؟ سٲنۍ بُزرگ ٲسۍ وَنان، بُزرگ یعنی کہِ عام اِنسان، اگر بہٕ زٕ فرض پَران چھُس، مےٚ چھِ باسان میانٮ۪ن فرضن منٛز چھِ ییٖژ کوتٲہی، یورٕ پَزِ مےٚ تَس بیٚیہِ 90، 98 رکٲژ بیٚیہِ پَرنہِ۔ اَدٕ ہٮ۪کَن تِمَن دۄن فرضن ہٕنٛز کٔمی دوٗر گٔژھِتھ۔ ییٚلہِ زَن بُزرگن ہُنٛد یہِ حال چھُ، چون تہٕ میون کیٛاہ حال چھُ؟ أکِس مردٕ سُنٛد کیٛاہ حال چھُ؟ سُہ چھُ فرض ژور پَران تہٕ نیران، سُنت زٕ پَران تہٕ فرض زٕ پَران تہٕ چھِ نیران، شامَس ترٛےٚ فرض پَران چھِ نیران، سُنت یَلہٕ ترٛاوان۔ أمِس کٔمۍ دِژ گارنٹی ژےٚ چھِ ییٖژ نماز مُکمل تہٕ پۄختہٕ، ژےٚ چھی نہٕ یورٕ تَتھ سہارٕ دِنٕچ ضروٗرت کینٛہہ، ژےٚ چھی نہٕ یورٕ ڈَکھ دِنٕچ ضروٗرت کینٛہہ۔ یِتھ کٔنۍ أسۍ کُلِس کُنہِ ڈَکھ دِوان چھِ، سپورٹ دِوان چھِ، یِتھَے کٔنۍ چھِ نوافل تہٕ سُنت اَمی خٲطرٕ، یہِ کوتٲہی دوٗر کرنہٕ خٲطرٕ۔ اَتھ مہٕ کٔرِو دوستو کوتٲہی کینٛہہ سُنتن، نفلن مہ کٔرِو کوتٲہی کینٛہہ۔ اَمیُک مسلہٕ لگیو پتہ، اَمِچ اہمیت لگیو پتہ تِژھ گرن، یِژھ گرن تۄہہِ برونٛہہ کنہِ تُہنٛدۍ نامہ اعمال یِن تولنہٕ۔ تِژھ گرن اگر نمازِ منٛز کوتٲہی آسہِ گٔمٕژ، رۄب ونہِ تلہ چھُوا نفل أمِس، چھُوا أمِس سُنت کانٛہہ، أمِس ہا کرہو یہِ کٔمی دوٗر۔ اگر نہٕ تِژھ گرن اوس، تِژھ گرن گژھِ پچھتاوا، تِژھ گرن ہیٚکی نہٕ کانٛہہ چٲنۍ کٔمی دوٗر کٔرِتھ۔ ژٕ وَن تہٕ مےٚ، حضرت نبی پاک صلی اللہ علیہ وسلم، حضرت نبی پاک صلی اللہ علیہ وسلمس کوٚر رۄبن گۄڈَتھٕے اعلان، چھِ معصوٗم، پیغمبر چھِ آسانٕے معصوٗم۔ لیکن تُہۍ وٕچھتو حضور علیہ السلام فرضو علاوٕ نفلن تہٕ سُنتن ہٕنٛز کۭژاہ ٲسۍ پابندی کران۔ حدیث منٛز چھِ آمُت، حدیث منٛز، بالکل صحیح حدیث چھِ۔ حضرت نبی پاک صلی اللہ علیہ وسلم پرنٲو صحابہ صٲبن پیشن نماز ژور رکٲژ، ژور رکٲژ پتہٕ چھِ زٕ رکٲژ سُنت۔ حضور علیہ السلام یِس بہٕ پرہاو زٕ رکٲژ سُنت، اتہِ وٕچھُکھ کینٛہہ صحابہ کھڑا اور کینٛہہ مال اوس آمُت، یہِ اوس یِمن بٲگراوُن، پونٛسہٕ ٲسۍ بٲگراوُن، کیٛاہ تام غلہٕ اوس بٲگراوُن۔ حضرت نبی پاک صلی اللہ علیہ وسلم دوٚپ، خبر یِمن ما گژھِ ژیر، وَلہٕ بہٕ بٲگراوٕ یِمن یہِ چیٖز۔ اور تَمہِ پتہٕ کرٕ بہٕ نماز زٕ رکعت ادا۔ لیکن اتھ کامہِ، اتھ تقسیٖم کرنس لوٚگ یوٗت ٹایم، یوٗت ٹایم لوٚگ کہِ ہورٕ گوٚو دِگرُک ٹایم، دِگرٕچ بانگ گٔے۔ میٲنِس رحمتہٕ کِس پیغمبرس روزٕ صرف ظہر پتہٕ زٕ رکعت پرنہِ، ییٖتِس کالس ٹایم گوٚو۔ حضور علیہ السلامس گوٚو یوٗت افسوس یِمن دۄن رکعتن پٮ۪ٹھ، یوٗت افسوس دۄن رکعتن پٮ۪ٹھ۔ حدیثن منٛز چھُ آمُت، حضور علیہ السلام ٲسۍ دۄہے یِم زٕ رکعت پران، دۄہے زٕ رکعت پران، یِمن قضا کران۔ حالانکہ سُنتن چھِنہٕ قضا کینٛہہ، لیکن دۄہے پران۔ ییٖتِس کالس حضور علیہ السلامن نمو نِم دُنیا نِش پردٕ کوٚر۔ لگٲیِو انداز زُوِ رایہِ اور سۭتۍ رایہِ دیٖنی کامٮ۪ن مشغوٗل ٲسۍ۔ پنٕنۍ کٲم ٲس نہٕ سُہ مالِ غنیمت تقسیٖم کرُن یا باقٕے چیٖز غلہٕ تقسیٖم کرُن یا پونٛسہٕ تقسیٖم، سۭتۍ ٲس دیٖنٕچ کٲم۔ حضور اسلام ٲسۍ دیٖنچہِ کامہِ منٛز مشغوٗل۔ اَمہِ دیٖنچہِ کامہِ منٛز مشغوٗل آسنہٕ موٗجوٗب راے تِمن زٕ رکعت اور وقت ڈوٚل تِمن۔ لیکن میون پیغمبر نازنین صلی اللہ علیہ وسلم چھِ وفات کِس ٲخری دمس تام تِم زٕ رکعت دۄہے، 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 دۄہے پران۔ اَمہِ سۭتۍ تہِ سمجھناو أسۍ اَمِچ کۭژاہ اہمیت چھِ، یِمن سُنتن ہٕنٛز کۭژاہ اہمیت چھِ۔ حالانکہ سُنتن چھِنہٕ کانٛہہ قضا، لیکن پیغمبر صلی اللہ علیہ وسلم ہوو پننہِ عملہِ سۭتۍ، میانیو اُمتیو، ییٚلہِ مےٚ کٔر یِمن دۄن رکعتن پابندی ییٖژ، تُہۍ کیٛازِ چھِو یِمن کران سُنتن تہٕ نفلن؟ کیٛازِ چھِو نہٕ تُہۍ اہمیت دِوان کینٛہہ؟ تُہۍ کیٛازِ چھِو نہٕ یِمن پابندی کران؟ تو ترٛیٚیِم مسلہٕ یُس زن بہرحال مےٚ وَنُن چھُ، یُس زن مےٚ ووٚن تہِ سمجھس منٛز آسہِ آمُت، فرضہٕ پرو أسۍ پابندی سان اور فرضو سۭتۍ پرو أسۍ نوافل تہِ سۭتۍ اور سُنت تہِ سۭتۍ، تِکیٛازِ ہر انسانس چھِ پتہ مےٚ کۭژاہ کوتٲہی گٔے پننہِ نمازِ منٛز۔ ہر انسان کرِ پانے فٲصلہٕ۔ یُس زن آمُت چھُ، مثلاً پیشنس چھِ آمٕژ فرضس ژور اور سُنت چھِ آمژٕ شےٚ۔ یہِ چھُ اَمہِ موٗجوٗب یہِ گژھِ کمی۔ لیکن یِم ژور زٕ گٔے شےٚ رکعت سُنتٕچ، یِم ہٮ۪کن نہٕ چانہِ تہٕ میانہِ نمازِ ہٕنٛز کمی پوٗرٕ کٔرِتھ کینٛہہ۔ یِم آسہٕ اولیاء کرامن خٲطرٕ۔ یِم آسہٕ حضرت سلطان العارفین شیخ حمزہ مخدوم رحمتہ اللہ خٲطرٕ، تٔمِس ہیٚکہِ یہِ تہِ سۭتۍ پوٗرٕ گٔژھِتھ۔ اَمہِ سۭتۍ ہیٚکہِ پوٗرٕ گٔژھِتھ کمی حضرت بابا داوود خاکی رحمتہ اللہ، حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ۔ لیکن چٲنۍ میٲنۍ نماز ہیٚکہِ نہٕ شیٚیو رکعتو سۭتۍ پوٗرٕ گٔژھِتھ کینٛہہ۔ اَسہِ چھِ نفلن ہُنٛد اہتمام زیادٕ کرُن، اَسہِ چھُ سُنتن ہُنٛد زیادٕ اہتمام کرُن، تاکہِ فرضن یُس زن کوتٲہی ٲس، سُہ کوتٲہی گژھِ ہے کم از کم، تھوڑا بہت گژھِ ہے کم، سُہ کمی گژھِ ہے دوٗر۔ اور قیام کہِ دۄہ گژھِ ہے نہٕ انسان رسوا تہٕ ذلیل تہٕ خوار گژھُن کینٛہہ۔ اور قیامتُک منظر آسہِ سٮ۪ٹھاہ مُشکِل منظر، قیامتُک حال آسہِ سٮ۪ٹھاہ مُشکِل حال۔ اَسہِ چھِ وٕچھُن تِژھ گرن کُس وَسہِ اَسہِ سۭتۍ، کانٛہہ آسہِ نہٕ تِژھ گرن سۭتۍ، تنہا تنہا چھِ تِژھ گرن حساب دیُن۔ تہٕ بہرحال ترٛیٚیِم مسلہٕ یَتھ کُن مےٚ توجہ دِلو، یُس زَن اہم مسلہٕ اوس یہِ، أسۍ کرو فرضن تہِ بڑٕ پابندی اور أسۍ کرو سُنتن تہِ نوافلن تہِ آمٕتۍ۔ نفل پرو نہٕ أسۍ کمے کینٛہہ، نفل پرو یوٗتاہ مُمکِن آسہِ تیوٗتاہ گژھِ پرُن، تیوٗتاہ گژھِ پرُن۔ جمعہ دۄہ ٲسۍتن، بٹوار ٲسۍتن، تہجد ٲسۍتن، اشراق ٲسۍتن، چاشت ٲسۍتن، اوابین ٲسۍتن، تحیت الوضو ٲسۍتن، تحیت المسجد ٲسۍتن، یِمن ہُنٛد تذکرٕ چھُ احادیثن منٛز آمُت، صحیح احادیث منٛز چھُ تذکرٕ آمُت۔ یہِ چھُ محض اَمہِ موٗجوٗب انسانس گژھِ ہے فرضٕچ کمی یُس زن گٔمٕژ آسہِ، سۄ گژھِ ہے دوٗر گژھٕنۍ۔ بہرحال ترٛیٚیہِ مسلہٕ ؤنۍ وٕنکیٚنس۔ اکھ مسلہٕ ووٚن مےٚ، مرد حضرات پٔرِن نماز باجماعت، اور اگر تِمن جماعت رٲو، وقتس اندر اندر ہٮ۪کن یِم نماز پٔرِتھ، سۄ نماز یی ادا ماننہٕ، سۄ نماز یی نہٕ قضا ماننہٕ کینٛہہ۔ اور خواتین حضرات، تِم اگر معموٗلی مشغوٗل گٔے، تِم معموٗلی مشغوٗل آسنہٕ موٗجوٗب گژھن نہٕ تِم پنٕنۍ فرض نماز قضا کرٕنۍ کینٛہہ۔ تِم ترٛٲیِن پنٕنۍ کٲم، پننِس فرضس منٛز گٔژھِن مشغوٗل۔ اور تِمن خٲطرٕ چھِ سہوٗلت، تِم ہٮ۪کن اول وقتس منٛز نماز پٔرِتھ، تِمن چھِنہٕ کانٛہہ پریشٲنی کینٛہہ۔ ترٛیٚیِم چیٖز، یَتھ زَن سٮ۪ٹھاہ بٔڑ کوتٲہی گژھان چھِ، سُہ گوٚو یہِ ہن، أڑۍ حضرات چھِ فرضن ہٕنٛز پابندی کران، لیکن نفلن تہٕ سُنتن ہٕنٛز چھِنہٕ تِم پابندی کران کینٛہہ۔ تِمن چھُ باسان معموٗلی چیٖز، تِمن پزِ سونٛچُن، سُہ وٕچھِ میٛٲنۍ نماز کۭژاہ مضبوٗط چھِ، تَتھ چھا یورٕ ڈَکھ دِنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، تَتھ ما کانٛہہ کٔمی، سُہ کَرٕ ہا بہٕ دوٗر۔ اور ہر اِنسان وَنہِ آز، نہ سا، میٛانہِ نمازِ چھِ کٔمی، مےٚ پَزِ زیادٕ کھۄتہٕ زیادٕ سُہ کٔمی دوٗر کرنہٕ خٲطرٕ نفلن تہٕ سُنتن ہٕنٛز پابندی کرٕنۍ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ یِمن ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.